زَنہٕ کٔرِو حج اگر آز یہِ ویٖڈیو شِیَر حظ کٔرِو۔ یتیٖم تہٕ غریٖب کاہ بیٚنہِ چھِ، یِمن ہُنٛد خانٛدر نَیہِ رٮ۪تہٕ چھِ سپدن وول، لیکن تُہۍ وٕچھِو، أہنٛزِ اٹیچی منٛز چھِنہٕ وُنہِ تیُتھ کانٛہہ سامانہ یُس یِمن خانٛدرس چھِ لگان۔ وُنہِ چھِ اٹیچی خٲلی حظ۔ اللہ تعالیٰ کٔرِن رحم۔ اَمہِ نِش کیٛاہ بٔڑ کٲم چھِ، اَمہِ نِش کُس بٔڑ کٲم چھِ ثوابٕچ کہِ أسۍ والون اکھ غریٖب یا یتیٖم کوٗر نکھٕ؟ یتیٖم کوٗر نکھٕ والٕنۍ چھِ، اَتھ چھِ حج کھۄتہٕ زیادٕ ثواب۔ اللہ تعالیٰ بوزِن، یُس تہِ یِمن یتیٖم بیٚنٮ۪ن ہُنٛد ویٖڈیو آز شِیَر کرِ، بیٚیہِ یِمن تھوڑا مدد کرِ، چاہے 5 رۄپیہِ، 10 رۄپیہِ، 100 رۄپیہِ، 50 رۄپیہِ، اللہ تعالیٰ سوزِن تٔمِس پننیو خزانو منٛز حظ۔ تمام وٕچھن وٲلۍ ماجہِ، بیٚنہِ، بٲے کرن آز یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر کرنٕچ کوٗشِش، تاکہِ یِمن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ کرہن لُکھ زیادٕ کھۄتہٕ زیادٕ مدد حظ۔ آواز اور احساس فاؤنڈیشن چھِ اکھ سۄ اکھ آرگنایزیشن یُس یِمن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ وٕنکیٚنس خانٛدرُک سامانُک بندوبست کران چھِ۔ سکرینس پٮ۪ٹھ ٲسِو تُہۍ وٕچھان، یِم یِم اٹیچی وٕنکیٚن یِم بناوان چھِ، یِمن منٛز چھِنہٕ تیُتھ کانٛہہ خاص سامان کینٛہہ، بلکہِ کٔژ تام چیٖزٕے چھِ یِم وٕنکیٚن ہٮ۪کان حظ یِمن بیٚنٮ۪ن خٲطرٕ یِمن اٹیچین منٛز تھٲیِتھ، تِکیازِ پونٛسن ہٕنٛز چھِ وٕنکیٚن واریاہ زیادٕ کمی حظ۔ اسی لیے چھِ تمام ماجن، بیٚنٮ۪ن، باین گُزٲرِش یِوان کرنہٕ، اکھ کٔرِو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر کرنٕچ کوٗشِش، بیٚیہِ یوٗتاہ چلیو تیوٗتاہ کٔرِو مدد، 5 رۄپیہِ، 10 رۄپیہِ، 100 رۄپیہِ۔ آواز اینڈ احساس فاؤنڈیشن، اَمیُک اکاؤنٹ نمبر چھُ تُہنٛدِس سکرینس پٮ۪ٹھ حظ دِتھ حظ، اَمیُک کیو آر کوڈ تہِ چھُ تُہنٛدِس سکرینس پٮ۪ٹھ دِتھ۔ اگر یژھان چھُ یِمن بیٚنٮ۪ن وٕنکیٚن مدد کرُن أہنٛدِس خانٛدرس منٛز، یِم یِمن خانٛدرس خٲطرٕ چیٖز چھِ لگان، سوٗٹ چھِ لگان یا باقٕے چیٖز چھِ لگان، تِم ارینج کرنس منٛز کٔرِو وٕنکیٚن تھوڑا بہت مدد، تاکہِ یِمن بیٚنٮ۪ن یُس یہِ خانٛدرُک سامان چھُ، یہِ گژھِ ہے جلدی جلدی تیار اور پتہٕ یی ہے یہِ یِمن بیٚنٮ۪ن تامتھ حظ واتناونہٕ، تاکہِ یِم بیٚنہِ تہِ گژھن خوشی خوشی پننِس وٲرِو گرس منٛز۔ اللہ تعالیٰ بوزِن، یُس تہِ یہِ ویٖڈیو شِیَر کرِ، بیٚیہِ یِمن بیٚنٮ۪ن مدد کرِ، اللہ تعالیٰ کٔرِن تٔمِس، تٔمۍ سٕنٛدِس رِزقس منٛز برکت۔ اللہ تعالیٰ بوزِن، تٔمۍ سٕنٛز عمرِ منٛز کٔرِن برکت۔ اللہ تعالیٰ کٔرِنکھ کارس منٛز برکت۔ اللہ تعالیٰ کٔرِنکھ رِزقس منٛز برکت۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر۔ باقٕے السلام علیکم۔